السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس فِفتھ، گۄڈٕنیُک سبق یُس گاش سیٖریٖز چھُ، کٲشُر گاش سیٖریٖز، تَمیُک گۄڈٕنیُک سبق یُس چھُ، سُہ چھُ حضرت محمد صلی اللہ علیہ وسلم۔ حضرت محمد صلی اللہ علیہ وسلم آسیو تۄہہِ گوٚبریو پتہ کہِ سُہ چھُ سون ٹوٹھ نبی صلی اللہ علیہ وسلم، یعنی کہِ ٲخری نبی چھُ سُہ، تٔمِس پتہٕ یی نہٕ کٕہٕنۍ نبی۔ سُہ چھُ خاتم المرسلین، یعنی تمام نبیو پتہٕ یُس لاسٹ نبی چھُ، ٲخری نبی چھُ، سُہ چھُ حضرت محمد صلی اللہ علیہ وسلم، یِمن پٮ۪ٹھ اللہ تعالیٰ ہن قرآنِ پاک نٲزِل کوٚر۔ تہٕ یِہُنٛد دیٖن یُس چھُ، یہِ روزِ قیامتہٕ کِس صُبحَس تام جٲری۔ حضرت محمد صلی اللہ علیہ وسلم یُس چھُ، یِم زاے حضرت محمد صلی اللہ علیہ وسلم چھُ سون ٹوٹھ نبی صلی اللہ علیہ وسلم۔ یِژ پٲرۍ تہِ نبی صلی اللہ علیہ وسلم سُنٛد ناو، نامِ مُبارک ہٮ۪نہٕ یی، تِژ پٲرۍ گژھِ پَرُن دروٗد، یعنی کہِ صلی اللہ علیہ وسلم۔ تِم زاے مکہ شریٖفَس منٛز ژٔنٛدٕروارِ دۄہ 20 اپریل سنہٕ 571 عیسوی منٛز۔ یہِ چھُ 571، 571۔ 20 اپریل، یعنی کہِ 20 اپریل 571 عیسوی منٛز، یعنی کہِ دَپان ٹٲٹھۍ نبی صلی اللہ علیہ وسلم یُس چھُ سون، یِم ہسا زاے مکہ شریٖفَس منٛز۔ مکہ یُس چھُ، مکہ چھُ شہر، عربُک شہر اکھ، عربُک شہر اکھ، عرب یُس مُلک چھُ، تَمیُک شہر اکھ چھُ مکہ۔ مکہ شریٖف چھُ سعودی عربُک اکھ مشہوٗر شہر۔ یہِ تہِ مےٚ گۄڈٕ تۄہہِ ووٚنمو تۄہہِ، سعودی عرب یُس چھُ، یعنی عربُک چھُ اکھ مشہوٗر شہر، سِٹی اکھ۔ باب صٲبَس اوسُکھ ناو عبداللہ، ماجہِ اوسُکھ ناو آمنہ، حضرتِ آمنہ۔ ماجہِ تھوٚو تِمن احمد ناو، بٕڈببن تھوونُکھ ناو محمد صلی اللہ علیہ وسلم۔ یعنی کہِ دَپان حضرت محمد صلی اللہ علیہ وسلم یُس چھُ، أمۍ سٕنٛدِس باب صٲبَس یعنی مٲلِس اوسُس ناو حضرت عبداللہ تہٕ ماجہِ اوسُس ناو حضرت آمنہ۔ ماجہِ اوسنَس تھوٚومُت ناو حضرت احمد صلی اللہ علیہ وسلم تہٕ بٕڈببن حضرت عبدالمطلب۔ بٕڈببَس اوس ناو حضرت عبدالمطلب۔ تِم تھووُکھ ناو حضرت محمد صلی اللہ علیہ وسلم۔ زٮ۪نہٕ برونٛٹھ گٔیَکھ باب صٲب یِم عالمہٕ۔ فرماوان کہِ حضرت محمد صلی اللہ علیہ وسلم ییٚلہِ نہٕ وٕنہِ تولد سپدیمٕتۍ ٲسۍ کِہیٖنۍ، ییٚلہِ نہٕ وٕنہِ یَتھ دُنیاہَس منٛز آمٕتۍ ٲسۍ کِہیٖنۍ، تَمہِ برونٛہے ٲسۍ تٔمۍ سٕنٛدۍ والد صٲب یعنی حضرت عبداللہ یِم دُنیا پٮ۪ٹھ رُخصت گٔمٕتۍ۔ 6 وٕہٕرۍ ییٚلہِ وٲتۍ، موج گٔیَکھ یِم عالمہِ۔ کیٛاہ دَپان؟ یعنی کہِ 6 وٕہٕرۍ وٲنٛسہِ ییٚلہِ وٲتۍ تہٕ موج یعنی حضرت آمنہ تہِ گٔے یِم عالمہٕ رُخصت۔ حضرت عبدالمطلب اوسُکھ بٕڈبب۔ کیٛاہ اوسُکھ؟ مٲلۍ بٕڈبب، یعنی مٲلۍ سُنٛد مول۔ مٲلۍ بٕڈبب گوٚو مٲلۍ سُنٛد مول، حضرت عبدالمطلب۔ تِمو روٚچھ 2 ؤرین۔ کٔژَن ؤرین؟ 2 ؤرین۔ یعنی کہِ وۄنۍ وٲتۍ تِم 8 وٕہٕرۍ۔ 8 وٕہٕرۍ وٲتِتھ گوٚوُکھ بٕڈبب یِم عالمہٕ۔ یعنی کہِ ییٚلہِ ہسا 8 وٕہٕرۍ وٲتۍ، حضرت محمد صلی اللہ علیہ وسلم تہٕ بٕڈبب یعنی حضرت عبدالمطلب تہِ گٔے یِم عالمہٕ رُخصت۔ پتہٕ روٚچھ پِترن یَس ابو طالب ناو اوس۔ یعنی کہِ پتہٕ رٔچھ پنٕنٮ۪ن پِترن، یعنی مٲلۍ سُنٛد بوے۔ پتہٕ رٔچھ أمی یِہٕنٛز، یُس 8 وٕہٕرۍ پتہٕ، کیٛاہ رٔچھ أمی حضرت عبدالمطلبن، ابو طالبن۔ تِمو روٚچھ بڑٕ محنتہٕ سان، یعنی بڑٕ ماے محبتہٕ محنتہٕ سان۔ زانٛہہ ٲسِس نہٕ آزار دِوان واتنہٕ کینٛہہ، زانٛہہ ٲسِس نہٕ کانٛہہ نۄقصان دِوان واتنہٕ کینٛہہ۔ پانَس سۭتۍ سۭتۍ ٲسِکھ پَکناوان، پانَس سۭتۍ سۭتۍ ٲسِکھ پَکناوان۔ فرماوان کہِ حضرت یُس ابو طالب اوس، أمِس اوس حضرت محمد صلی اللہ علیہ وسلم بڑٕ خۄش اوسُس گژھان، بڑٕ محبت اوسُس کران أمِس سۭتۍ، ٹوٹھ اوسُس۔ تِم وقتہٕ ٲسۍ لوٗکھ زار گِنٛدان، شراب چٮ۪وان، ژوٗر گِنٛدان تہٕ لُٹیر تہٕ لڑٲے ژُوان، لڑٲے ژُوان۔ دَپان یِم تِم وقتہٕ ٲسۍ، یعنی حضرت محمد صلی اللہ علیہ وسلم تولد برونٛہہ ٲسۍ، لوٗکھ یِم ٲسۍ، تِم ٲسۍ زار گِنٛدان، شراب چٮ۪وان، بے حیٲیی ٲس عام، ژوٗر ٲس عام، لڑٲے ٲس عام، خاندان پٮ۪ٹھ خاندٲنی ٲس، خاندٲنی جنگ ٲسۍ گژھان۔ خاندٲنی لڑٲے ٲس گژھان۔ لوٗکھ ٲسۍ کیٛاہ ٲسۍ کران کٲم؟ کورٮ۪ن ٲس زِندَے یِوان دبراونہٕ، کورِ ٲسۍ یِوان زِندَے دفن کرنہٕ۔ مگر سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ لۄکچار پٮ۪ٹھَے پوٚز وَنان۔ اَمہِ برونٛٹھ کیٛاہ اوس؟ اَپُز اوس عام۔ لوٗکھ ٲسۍ کران بُتَن ہٕنٛز پوٗزا، خانہ کعبَس منٛز ٲسۍ آمٕتۍ بُت تھاونہٕ۔ تہٕ مگر سٲنۍ ٹٲٹھۍ نبی یِم صلی اللہ علیہ وسلم چھِ، یِم ٲسۍ امیٖن صدیٖق، یِم ٲسۍ ہمیشہ لۄکچار پٮ۪ٹھَے پوٚز وَنان، لوٗکَن ہٕنٛدٮ۪ن چیٖز ٲسۍ رٲچھ کران، یعنی امانت دار ٲسۍ، ایٖماندار ٲسۍ، پُزۍ جٲرۍ ٲسۍ، بیٚیہِ ٲس امانت دار، یعنی کہِ لوٗکَن ہٕنٛدۍ یِم تہِ چیٖز ٲسۍ، تِمَن ٲس کَران رٲچھ، یعنی کہِ تِمَن ٲسۍ نہٕ دِوان ضایع گژھنہٕ کِہیٖنۍ۔ تہٕ اَمہِ برٛونٛہہ کُن پَرو أسۍ اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز، بیٛاکھ ویٖڈیو بَناوو، تَتھ منٛز پَرو أسۍ اَمہِ برٛونٛہہ کُن اِنشاء اللہ۔